معزز سامعین، ییٚلہِ أسۍ لفظ مسلمان وٕچھو، مسلمان چھُ انسان بنان ییٚمۍ تِمن پانٛژن ارکانن تھپھ کٔر مضبوٗطی سان، تِمن پانٛژن تھمبن، پانٛژن ستوٗنن ییٚمۍ تھپھ کٔر۔ ہر حالس اندر اوٚنُن ایمان اتھ، یِمن پانٛژن چیٖزن پٮ۪ٹھ۔ یہِ نہٕ کینٛہہ کہِ زبٲنۍ سۭتۍ یوت ووٚنُن، نہ، نہ، اتھ چھُ شرط کہِ اقرار باللسان و تصدیق بالقلب۔ دِلہٕ سۭتۍ چھُ اَسہِ پوٚز زانُن، برحق زانُن۔ اگر أسۍ ذرا بر تہِ، یِم أسۍ پانٛژھ ستوٗن چھِ اسلام، یِم أسۍ پانٛژھ ستوٗن چھِ اسلام، کیٛاہ کیٛاہ؟ کلمہٕ، نماز، روزٕ، زکوٰۃ تہٕ حج۔ یِم پانٛژھ ستوٗن، یعنی ییٚمۍ گۄڈٕنیتھ کلمہٕ پوٚر، لا الہ الا اللہ محمد رسول اللہ، اور یہِ گوٚو اسلامس اندر دٲخل۔ اور امہِ پتہٕ ییٚمۍ بیٚیہِ تہِ ژور چیٖز، اکھ گوٚو کلمہٕ، چونکہ یہِ ستوٗن ییٚمۍ کوٚر قٲیِم کوٚر تہٕ امہِ سۭتۍ ژاو یہِ اسلام کِس عمارتس منٛز۔ یہِ مٲنۍ تو، یہِ چھِ امیر، یہِ چھِ عمارت اسلامٕچ، امِچ کُنٛز چھِ گۄڈٕ کیٛاہ؟ لا الہ الا اللہ محمد۔ اگر نہٕ یہِ کُنٛز، ییٚمِس نہٕ یہِ کُنٛز آسہِ، ییٚمۍ نہٕ یہِ کُنٛز گۄڈٕ حٲصِل کٔرمٕژ آسہِ، ییٚمۍ نہٕ یہِ کلمہٕ پوٚرمُت آسہِ، اگر سُہ راتس دۄہس تہِ نٮ۪ماز پرِ، سۄ نٮ۪ماز لگہِ نہٕ تیُتھ کال، یوٚت کال نہٕ گۄڈٕ کُنٛز آسہِ۔ کُنٛز کیٛاہ چھِ؟ لا الہ الا اللہ۔ کُنٛز ییٚلہِ انسانن حٲصِل کٔر، امہِ پتہٕ ژاو کتھ منٛز؟ عمارتس منٛز۔ امہِ پتہٕ چھِ ژور ستوٗن۔ اور ییٚمۍ وقتہٕ وقتہٕ برابر یِمن ژورن ستوٗنن تھپھ کٔر، مضبوٗطی سان تھپھ کٔر یِمن ژورن ستوٗنن، امہِ پتہٕ چھُ بنان یہِ مسلمان۔ أمِس وَنو یہِ چھُ مسلم۔ ٹھیٖک چھا؟ یہِ چھُ مسلم۔ یِتھے پٲٹھۍ یُس مےٚ از موضوع، بہٕ چھُس یژھان تُکنُے تُہۍ نیُن، یُس مےٚ از موضوع چلاوُن چھُ، زکاتُک معاملہٕ یُس، ییٚمۍ نماز پٔر مگر زکاتس کوٚرُن انکار۔ حتیٰ کہ ییٚمۍ نمازِ کوٚر انکار، امام شافعی علیہ رحمہ سُنٛد فرمان چھُ کہِ یہِ کٔرِوُن سا قتل۔ یہِ چھُ کٲفِر۔ یہِ چھُ کٲفِر۔ یہِ چھُ کُفر۔ یہِ چھُ اسلام کہِ حدٕ منٛز، یہِ چھُ اسلام منٛز نٮ۪بر خٲرج گژھان اسلام۔ تِکیٛازِ اُہُنٛد فرمان چھُ یتھ حدیثس تحت کہِ فرمو رسول اللہ صلی اللہ علیہ وسلم، "من ترک الصلاۃ فقد کفر"۔ ییٚمۍ نماز ترٛٲو، ییٚمۍ ترک کٔر نماز، کُلیتن ترکٕے کٔر، کُنہِ وقت کوٚر، فقد کفر، سُہ بنیو کٲفِر۔ امام اعظم ابو حنیفہ فرماوان، نہ، أمِس دِیِو موقعہٕ۔ یہِ کٔرِوُن قتل، موقعہٕ دِیِوس۔ یہِ کٔرِوُن قٲد۔ موقعہٕ دِیِوس سُدھرنُک دِیِوس۔ اور یُس زکاتس کرِ انکار۔ اور اتھ سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ ہُنٛد طریٖقہٕ مبارک، اِہِنٛز عمل مبارک، کہِ تِمن سۭتۍ آو قتال کرنہٕ، جہاد کرنہٕ، جنگ کرنہٕ تِمن سۭتۍ۔ کمن سۭتۍ؟ یِمو یتھ زکاتس کوٚر۔ تِکیٛازِ یُس یہِ نماز چھِ، یہِ چھُ حقوق اللہ منٛز۔ نماز چھِ حقوق اللہ۔ یُس زکاتُک معاملہٕ چھُ، اکھ چھُ یہِ رۄب سُنٛد حُکُم، اکھ چھُ رۄب سُنٛد حُکُم، فرض اَسہِ پٮ۪ٹھ عٲیِد کرُن۔ دوٚیِم کہِ یہِ چھُ حقوق العبادن منٛز۔ تِکیٛازِ اَمہِ سۭتۍ ییٚلہِ اکھ مُسلمان زکات چھُ بنٛد کران، زکات دِنۍ چھُ بنٛد کران، اَمہِ سۭتۍ کُہُنٛد حق چھُ یہِ کھٮ۪وان؟ اَتھ منٛز چھُ حصہٕ تھوٚومُت۔ أکِس غریٖب سُنٛد، مسکیٖن سُنٛد، یتیٖم سُنٛد حصہٕ چھُ أمِس مالدارس نِش۔ یہِ بہٕ تمہیٖدی کینٛہہ کلمات تۄہہِ ونان کہِ زکاتس اہمیت کیٛاہ چھِ گۄڈٕ۔ زکاتس بوٗز تۄہہِ سُہ پٔتِم سُہ روحٲنی فوائد کیٛاہ چھِ۔ اور آز وٕچھو انشاءاللہ أسۍ کہِ ظٲہری فوائد کیٛاہ چھِ اتھ زکاتس اور امہِ سۭتۍ کمہِ بڑِ جُرمہٕ نِش بچہِ یہِ زکات دِنہٕ وول۔ امہِ سۭتۍ کُس بہاری کائناتس اندر ییٚلہِ سٲری مسلمان زکات دِنہٕ خٲطرٕ کھڑا گژھن، زکات کڑن وٲلۍ۔ ییٚمہِ ساتہٕ اسلٲمی بیت مال قٲیِم گژھن جایہِ جایہِ، امہِ سۭتۍ کُس بہار یی معاشرس اندر، امہِ سۭتۍ کۭژاہ بُرٲیی گژھن مُلہٕ مۄنجہِ ختم۔ یِم بُرٲیی وٕنکیٚن سٲنِس معاشرس اندر چھِ عام گٔمژٕ، تِم بُرٲیی گژھن مُلہٕ مۄنجہِ ختم۔ اکھ، مطلب، اگر زکات۔ اور مسلمان چھُ پننہِ جایہِ سمجھان یُتُے یوت، بس نماز پٔر، مسجد ژاس، مےٚ پٔر نماز، یہِ چھُ مسلمان۔ پتہٕ أمِس مسجد نٮ۪بر أمۍ سٕنٛدۍ حقوٗق کِتھۍ کیٛاہ آسن، اتھ کُن چھَنہٕ اَسہِ فِکر اور نہ چھِ أسۍ یہِ کمپلسری سمجھان۔ اور بہٕ چھُس دعویٰ سان تۄہہِ یہِ کتھ ونان، یۄس نماز چھِ، خٲلی، خٲلی، خٲلی نمازِ ہٕنٛدِس بلبوٗتس پٮ۪ٹھ دپہِ کانٛہہ بہٕ گژھٕ جنتس، یہِ چھَس غلط۔ خٲلی نمازِ ہٕنٛدِس بلبوٗتس پٮ۪ٹھ۔ یوٚت کال نہٕ اکھ آسہِ نماز گُزار تہِ پرفیکٹ، بیٚیہِ یوٚت کال نہٕ باقٕے یِم حقوٗق أمِس مُسلمانس پٮ۪ٹھ عٲیِد چھِ سپدان، یوٚت کال نہٕ تِمن منٛز تہِ اِنسان مُکمل آسہِ، تیوٚت کال ہیٚکہِ نہٕ جنتس أژِتھ۔ خٲلی نماز پرنہٕ سۭتۍ ہیٚکہِ نہٕ جنتس أژِتھ۔ یہِ میٲنۍ کتھ تُہۍ نوٹ کٔرِو۔ تِکیٛازِ اگر نہٕ زکوٰۃ دِیُن کمپلسری آسہِ ہا، تیٚلہِ کرِ ہا نہٕ سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ تِمن سۭتۍ جہاد، زکوٰۃ نہ دِنہٕ والٮ۪ن سۭتۍ جہاد، بلکہ پریفرنس آیہِ دِنہٕ خلافتس اندر، زکوٰۃس آیہِ پریفرنس دِنہٕ۔ باضٲبطہٕ آو اکھ ٹیٖم اکھ تشکیٖل دِنہٕ، اکھ جماعت اکھ تشکیٖل دِنہٕ، یِمن یہِ ذِمہٕ دٲری ٲس، تِم ٲسۍ گژھان مالدارن نِش، تِمن ٲسۍ وَنان، "تۄہہِ سا وٲژوٕ ییٖژاہ زکوٰۃ، یہِ زکوٰۃ کٔرِو ادا۔" باضٲبطہٕ نظام اکھ آو بناونہٕ۔ مٲنۍ تو، یِتھ پٲٹھۍ وٕنکیٚن ہر کانٛہہ مُلک انٹرنیشنل لیولہِ پٮ۪ٹھ، ہر کانٛہہ چھُ دَپان کہِ أسۍ کَرو غریٖبی ختم، اور تِم چھِنہٕ تَتھ منٛز کامیاب وُنہِ گژھان، تِم چھِنہٕ تَتھ منٛز کامیاب گژھان وُنہِ کِہیٖنۍ۔ مگر یُس نظام ہٮ۪تھ آو جناب محمد رسول اللہ، وُنہِ ٲس کٔژ تام ؤری گٔمٕتۍ، ییٚلہِ سیدنا فاروق اعظم سُنٛد دورِ مبارک آو۔ سیدنا فاروق اعظم سُنٛد دورِ مبارک ییٚلہِ آو، اَمہِ ساتہٕ ٲسۍ زکوٰۃ دِنہٕ وٲلۍ ییٖتیٛاہ کہِ رٹن وول اوس نہٕ کٕہٕنۍ۔ ییٖتیٛاہ ٲسۍ أمیٖر بنیمٕتۍ، غریٖبٕے اوس نہٕ۔ مطلب، یوٗتاہ اوس یِمنٕے کمن کینٛژن ؤرین منٛز اوس یُتھ نظام، یہِ نظام اوس یُتھ کامیاب گوٚمُت، یہِ سکیٖم، یہِ نظام اوس یُتھ کامیاب گوٚمُت، یُس نظام دیُت رسول اللہ صلی اللہ علیہ وسلمو، کہِ یِمنٕے کمن کینٛژن ؤرین منٛز اوس زکوٰۃ رٹن وول، زکوٰۃ رٹنہٕ خٲطرٕ۔ ادٕ آسہِ ہا پتہٕ سٲنۍ پٲٹھۍ وتہِ وتہِ بیٚچھان آسان نا وتہِ وتہِ مُسلمان۔ بنان چھا کُنہِ اَندٕ پھیرُن گژھُن؟ یپٲرۍ گژھو، تپٲرۍ چھِ بیٚچھان۔ وجہ کیٛاہ؟ یِمن چھُنہٕ کھسان۔ یا یِتھ پٲٹھۍ مےٚ پٔتمہِ لٹہِ تۄہہِ عرض کوٚر کہِ أسۍ وٲتۍ، أسۍ چھِ وٕنکیٚن یہِ دپان، نسا أکِس ژوٗرس گژھِ معقول سزا لگُن، اسلٲمی سزا لگُن۔ پٮ۪ٹھ وَنان تِمے یِمو نہٕ زکوٰۃ وُنہِ دِژمٕژ آسہِ۔ نہ، گۄڈٕنیتھ چھُ ییٚمِس آسُن سونٛچُن کہِ یِمو نہٕ زکوٰۃ ادا کٔر، یِمو مالدارو نہٕ زکوٰۃ کٔر ادا، اور اَمہِ زکوٰۃ ادا نہ کرنہٕ سۭتۍ ہُمِس نِش ووت نہٕ پنُن حق، أکِس غریٖبس، مسکیٖنس نِش ووت نہٕ پنُن حق کِہیٖنۍ۔ یُس تکلیٖفو، یُس چوٗر چوٗر کوٚرمُت آسہِ، یُس عیال بٲری، ییٚمِس نال وولمُت آسہِ، کٕہٕنۍ آمدنی آسہِ نہٕ، بٮ۪مارِ آسٮ۪س نال وولمُت، سُہ چھُ وقتس پٮ۪ٹھ مجبوٗر گژھان غلط قدم تُلنہٕ خٲطرٕ۔ تِکیٛازِ یہِ گژھِ ہا نہٕ مجبوٗر، ییٚلہِ باضٲبطہٕ سُہ نظام اَسہِ معاشرس منٛز آسہِ ہا۔ یِتھ پٲٹھۍ زکوٰۃ دِنہٕ وٲلۍ آسان، تِتھے پٲٹھۍ آسہِ ہے اکھ کمیٹی آمٕژ تشکیٖل دِنہٕ، تِمن ٲس ذمہٕ دٲری کہِ تِم گژھن گرٕ گرٕ، تِم پھیرن گلی گلی، کانٛہہ محتاج ما چھُ، کانٛہہ مسکیٖن ما چھُ، کانٛہہ لاچار ما چھُ، کانٛہہ پتھر پیومُت ما چھُ، کانٛہہ حقدار ما چھُ، ییٚمِس نِش حق چھُ، ہُتہِ حق وُنہِ ووتمُت چھُ کِہیٖنۍ۔ ییٚلہِ یِہُنٛد تلاش لگہِ ہا، ییٚلہِ یِم ژھانٛڈنہٕ یِہن، گوٚو غریٖب روزِ ہا نہٕ کائناتس اندر، غریٖب روزِ ہا نہٕ سٲنِس معاشرس منٛز کِہیٖنۍ۔ گوٚو گۄڈٕنیتھ گژھن سٲنِس معاشرس اندر بیت المال گژھُن قٲیِم، اسلٲمی بیت المال۔ اور مسلمانن منٛز گژھِ شعوٗر گژھُن بیدار۔ یہِ شعوٗر گژھِ مُسلمانن منٛز بیدار گژھُن کہِ ہر کانٛہہ گژھِ پننہِ جایہِ دَپُن، نہ، بہٕ دِمہٕ پننِس مالس نظر کہِ مےٚ کۭژاہ زکوٰۃ چھِ واتان۔ یہِ گوٚو زکوٰۃ منٛز گژھِ نہٕ وننہٕ یُن کینٛہہ، بلکہِ یہِ چھُ مُسلمان گۄڈٕ۔ یہِ چھُ پننِس دعویٰ دِوان، بہٕ چھُس ہُہ تہٕ یہِ، پنُن پان بڑٮ۪ن بڑٮ۪ن جماعتن سۭتۍ منسوٗب کران۔ مگر ییٚمہِ ساتہٕ یہِ عملی ہُنٛد مٲدان چھُ واتان، اتٮ۪ن چھِ زیٖرو۔ اتہِ چھِنہٕ أسۍ مُکمل کینٛہہ۔ اتٮ۪ن چھِ أسۍ ہیل تہٕ واہن ونان۔ حضرت ابن عباس رضی اللہ تعالیٰ عنہ کرن بیان، فرمان، حضرت سیدنا معاذ بن جبل رضی اللہ تعالیٰ عنہ سوٗز رسول اللہ صلی اللہ علیہ وسلم یمن کِنۍ سوٗز دعوت دین۔ یمنس اندر سوٗز دعوت دین۔ فرماوان، نبی رحمت صلی اللہ فرمو أمِس معاذ بن جبل رضی اللہ تعالیٰ عنہ، فرموس، اے معاذ بن جبل، ژٕ ییٚلہِ یمن واتکھ، تِمن ؤنۍ زِ گۄڈٕنیتھ دِزِ تِمن یہِ تعلیٖم کہِ کلمہ شہادتٕچ تعلیٖم دِزِ، لا الہ الا اللہ محمد رسول اللہ۔ اور امہِ پتہٕ فرمٲیزٮ۪کھ، تۄہہِ پٮ۪ٹھ چھِ پانٛژھ ٹایم نماز فرض۔ ترٛیٚیِم، تُہۍ دِیِو پننٮ۪ن مالن، پننِس مالس، پننِس دولتس دِیِو نظر۔ تۄہہِ پٮ۪ٹھ چھُ اکھ حصہٕ امہِ منٛز یُس فرض تۄہہِ پٮ۪ٹھ چھُ، 2.5% زکوٰۃ حساب، سُہ کٔرِو سا جل ادا۔ گوٚو یوٗتاہ ضروٗری رسول اللہ صلی اللہ علیہ وسلم تعلیٖم دِوان سیدنا معاذ بن جبل رضی اللہ عنہ، یوٗتاہ ضروٗری کلمہٕ پرُن تہٕ اسلامس منٛز دٲخل گژھُن چھُ۔ اور تمہِ پتہٕ یوٗتاہ ضروٗری نماز پرُن چھُ، تیٖژاہ ضروٗری چھِ پننِس مالس زکوٰۃ ادا کرٕنۍ۔ مےٚ ووٚن نا گۄڈٕ، اَسہِ چھُنہٕ کمپلسری سمجھمُت کِہیٖنۍ۔ أسۍ چھِ دَپان، بس مسجد گژھِ نفر اَژُن، یہِ گژھِ نماز، پانٛژھ نماز گژھِ پرُن، تہٕ أسۍ دَپو، یہِ چھُ مُسلمان۔ پتہٕ یۄس نیٚبرِم زندگی چھےٚ، نیٚبرِم زندگی، یہِ ٲسۍتن بیٚیہِ سُنٛد حق تہِ کھٮ۪وان، تہٕ تَتھ چھِنہٕ سَنان أسۍ۔ یہِ ٲسۍتن کٲنٛسہِ سیٚدِ سیوٚد کھَش کران، تَتھ چھِنہٕ سَنان أسۍ۔ أسۍ کَتھ چھِ مُسلمٲنی کران؟ أسۍ کٔمِس وَنو مُسلمان؟ اور ییٚمۍ پانٛژھ کیٛاہ، ییٚمۍ اکھ فرض پانٛژھ پرِ، بیٚیہِ پوٚرُن تہجد تہِ، اور مسلسل روٗد اَتھ پٮ۪ٹھ، نفلن چھُنہٕ کانٛہہ حد، روزن کنٹینیو روزدار ماہ رمضانس اور باقی نفلی روزٕ، یِمن عملن منٛز برونٛہہ، اور ییٚمۍ نہٕ زکوٰۃ کٔر ادا پننِس مالس، یہِ ہیٚکہِ نہٕ پننِس پانس ؤنِتھ، بہٕ چھُس مُسلمان۔ یہِ ہیٚکہِ نہٕ پنُن پان مُسلمانن منٛز گٔنٛڈِتھ۔ اور امیُک کمہِ آیہِ چھُ تاکید کران رسول اللہ صلی اللہ علیہ وسلم؟ اور کمہِ آیہِ صحابن امیُک درس تہٕ امِچ تعلیٖم دِوان جناب محمد عربی صلی اللہ علیہ وسلم؟ فرمووُکھ، ییٚلہِ قیامت برپا سپدِ، ییٚلہِ قیامت سپدِ برپا، فرمان اللہ تعالیٰ فرمایہِ أمِس پننِس بندس، دَپٮ۪س، "اے میانہِ بندٕ، ژےٚ چھُے یاد، بہٕ آیوسے ژےٚ اَکہِ ساتہٕ، بہٕ اوسُس بٮ۪مار۔" رۄب فرمایس، "بہٕ اوسُس بٮ۪مار۔ بہٕ آیوسے ژےٚ اَکہِ ساتہٕ، بہٕ اوسُس حاجت مند۔ بہٕ آیوسے ژےٚ اَکہِ ساتہٕ، بہٕ اوسُس تریشہِ ہوٚت، بہٕ اوسُس بۄچھِ ہوٚت۔" یعنی مختلف تکلیفن ہٕنٛز کرِ رۄب ذِکر۔ یِمو تکلیفو نِش رۄب چھُ منزہ تہٕ پاک۔ رۄبس تریش لگیا، بۄچھِ لگیا، اللہ تعالیٰ دِیِن نجات، اللہ تعالیٰ ہس کانٛہہ تکلیف واتیا؟ مگر رۄب فرمان، امہِ یی وۄنۍ رۄب أمِس پننِس بندس۔ اور یہِ بندٕ وۄنۍ سٲنۍ پٲٹھۍ دٔپِس، حضرت، اے میانہِ رۄبہٕ، ژٕ وَن تہن، ژٕ کر آکھ مےٚ، ژٕ منٛگکھ کیٛازِ مےٚ حاجت؟ ژٕ چھُکھ تمام جہانُک پالن ہار، ژٕ کِتھ پٲٹھۍ منٛگکھ مےٚ حاجت؟ ژٕ چھُکھ تمامن زندگی تہٕ موت دِنہٕ وول، ژےٚ کِتھ پٲٹھۍ واتی تکلیف؟ فرما رۄب فرمایس، ییٚمہِ ساتہٕ أکِس بندس اوس تکلیف، بندس اوس تکلیف، اگر تٔمِس تہِ تَمہِ ساتہٕ بکار یی ہاکھ نا، تٔمِس نِش لبہٕ ہاکھ نہٕ مےٚ۔ تٔمِس نِش لبہٕ ہاکھ نہٕ مےٚ۔ سبحان اللہ۔ ییٚمہِ ساتہٕ اکھ اوس نا العطش کران، تکلیفس منٛز اوس نا، غمن منٛز اوس نا، کُنہِ تہِ مُشکلس منٛز اوس نا، تٔمۍ کٔری نہٕ ژٕ سوال۔ قسم چھُم پننہِ عزتُک، قسم چھُم پننہِ ربوبیتُک۔ اگر تُہۍ تُہنٛدِس سوالس تَمہِ ساتہٕ لبیک کرہکھ، تُہنٛدِس آلوس لبیک کرہکھ، تٔمِس گژھِ ہا تُہنٛز حاجت روٲیی کرہکھ نا، تٔمِس نِش لبہٕ ہاکھ ژٕ مےٚ۔ یعنی زن کٔرِتھ ژٕ مے حاجت روٲیی۔ سبحان اللہ۔ کمہِ آیہِ چھُ أمِس رۄب دِوان، کمہِ آیہِ چھُ درس دِوان محمد رسول اللہ۔ أکِس مُسلمانس کمہِ آیہِ چھُ درس؟ اسلام کمہِ آیہِ چھُ درس دِوان؟ کہِ ییٚمہِ ساتہٕ ژٕ أکِس غریٖبس چھُکھ نا مدد کران، ژٕ مہ دپ کہِ بہٕ چھُس نہٕ احسان کران۔ نہ، نہ، نہ۔ یہِ چھُنہٕ احسان۔ توے چھُ أکِس جایہِ رۄب فرماوان، "ولا تبطلوا صدقاتكم بالمن والأذى۔" فرمووُکھ، پنٕنۍ صدقات، پنٕنۍ خیرات مہٕ کٔرِو ضایع مِنت تہٕ پامہٕ دِنہٕ سۭتۍ۔ یعنی اگر تُہۍ کٲنٛسہِ کُنہِ ساتہٕ کانٛہہ مدد کٔرِو، صدقہٕ دِیِو نا، یا کانٛہہ نفلی طور صدقہٕ تُہۍ دِیِو، نفلی طور مدد کٔرِو یا فرضی، دۄشوٕنی صوٗرتن منٛز۔ یہِ پنُن صدقہٕ خیرات مہٕ کٔرِو ضایع، بالمن والأذى، مِنت تھاونہٕ سۭتۍ تہٕ ایذا۔